بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ سبجیکٹ چھُ از کشمیری، کلاس چھُ 8، ٹاپک چھُ کیٛاہ سا گوٚبرو؟ مضموٗن میون ٹوٹھ وۄستاد۔ وارٕ سمجھو۔ ڈیٹ چھُ از 7۔ لہذا پوٗرٕ خیال تھٲیزیو، مضموٗن لیکھو أسۍ پننِس ٹٲٹھِس وۄستادس پٮ۪ٹھ، کیونکہ یُس یہِ مضموٗن اَسہِ برونٛہہ کنہِ چھُ، تُہۍ تھٲیزیو پوٗرٕ خیال۔ بہٕ پَرٕ تۄہہِ برونٛہہ کنہِ۔ اگر کُنہِ جایہِ کینٛہہ مُشکِلات تۄہہِ باسیو، سُہ مُشکِلات دوٗر کرنہٕ خٲطرٕ کٔرِو تُہۍ مےٚ سۭتۍ وٕنکیٚنَس رٲبطہٕ۔ مضموٗن چھُ کٲنٛسہِ میون ٹوٹھ وۄستاد، وارٕ تھٲیزیو خیال۔ کٲنٛسہِ اِنسان سٕنٛز زِندگی، وارٕ تھٲیزیو خیال۔ کٲنٛسہِ اِنسان سٕنٛز زِندگی اگر بال بچھِ لگان چھِ، سُہ چھُ تٔمۍ سٕنٛدِس کٲنٛسہِ وۄستاد سُنٛد کمال آسان۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش، شاباش۔ سُہ شخص چھُ خۄش نصیٖب۔ سمجھ چھُوا یِوان؟ سُہ شخص چھُ خۄش نصیٖب، تٔمِس زِندگی منٛز کانٛہہ شفیٖق تہٕ رفیٖق وۄستاد نصیٖبس گژھِ۔ کوتاہ خۄش نصیٖب سُہ آسہِ بچہِ۔ اَمہِ لحاظ چھُس بہٕ تہِ اکھ قٕسمت وول شُر۔ سمجھ چھُوا یِوان؟ شاباش، صاف صاف لیکھِو۔ اگرچہِ میٲنۍ سٲری وۄستاد مےٚ رچھان تہٕ پرناوان چھِ، اگرچہِ میٲنۍ سٲری وۄستاد مےٚ رچھان تہٕ پرناوان چھِ، مگر ہیڈ ماسٹر صٲبس چھُ میٲنۍ زیادَے ماے۔ ہیڈ ماسٹر صٲبس چھِ میٲنۍ زیادَے ماے تہٕ چھُ مےٚ پننِس شُرۍ سٕنٛدِ کھۄتہٕ وٮ۪ژھان۔ سمجھ چھُوا یِوان؟ شاباش، وارٕ صاف لیکھزیو۔ چھُ مےٚ پننِس شُرۍ سٕنٛدِ کھۄتہٕ وٮ۪ژھان۔ ہیڈ ماسٹر صٲب چھُ ایٖماندار، امانت دار، پانٛژھ وقت نماز ادا کرنُک پابند۔ سمجھ چھُوا یِوان؟ شاباش۔ یِتھِس مٲلِس تہٕ ماجہِ ہٕنٛدِ کھۄتہٕ، وارٕ تھٲیزیو خیال، یِتھِس مٲلِس تہٕ ماجہِ ہٕنٛدِ کھۄتہٕ رحم دِل وۄستاد سُنٛد سایہِ مےٚ پٮ۪ٹھ پیوٚو۔ یِتھِس مٲلۍ سٕنٛدِ، بیٚیہِ تہِ پَرٕ بہٕ اَکہِ لَٹہِ، یِتھِس مٲلۍ سٕنٛدِ تہٕ ماجہِ ہٕنٛدِ کھۄتہٕ رحم دِل وۄستاد سُنٛد سایہِ مےٚ پٮ۪ٹھ پیوٚو، میون تقدیٖر بدلیو۔ سمجھ چھُوا یِوان؟ شاباش۔ میون تقدیٖر گوٚو چینج، یعنی بدلیو۔ مےٚ آو ہوش تہٕ بہٕ لوٚگُس زندگٲنی، وارٕ تھٲیزیو، بہٕ لوٚگُس زندگٲنی ہٕنٛدٮ۪ن مرحلن منٛز برونٛٹھ پکنہِ۔ مےٚ تھوٚو اَمی موٗجوٗب کمے، تاکہِ تۄہہِ روزیو ذہنس منٛز، تُہۍ کٔرِو یاد تہٕ بیٚیہِ پٔرِو ٹھیٖک ٹھاک پٲٹھۍ، سہل۔ اگر کُنہِ جایہِ کینٛہہ مُشکِل گژھِ، مےٚ گژھِ وَنُن۔ تہٕ لہذا اللہ تعالیٰ کَریو کامیاب تہٕ کامران۔ وما علینا۔